پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی حکومت چھِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری یک طرفہٕ اقدام پتہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیل کرنہٕ باپتھ نٔوۍ نٔوۍ یش سامرٲجی منصوٗبہٕ آزماوان۔ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت ختم کرنہٕ باپتھ آو گۄڈٕ بھارتی وزارت داخلہ کہِ ذٔریعہٕ جموں کشمیر ری آرگنائزیشن ایکٹ نافذ کٔرِتھ نَیہِ بھارتی ڈومیسائل قانون کہِ ذٔریعہٕ لچھِ بٔدٮ۪ن بھارتی ہیٚنٛدٮ۪ن مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنہٕ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن مذہبی مٲلن تہٕ رسوٗماتن کٲشُر تہذیٖب و ثقافتُک رنگ دِنٕچ تہِ کوٗشش بدستوٗر جٲری، ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز ہتہٕ بٔدۍ ؤہرۍ پرٛٲنۍ وٲران ہیٚنٛدٮ۪ن ہٕنٛدۍ مندر تہِ چھِ حکوٗمتٕچہِ سرپرستی منٛز نَیہِ سرٕ تعمیٖر کرنہٕ یِوان۔ یُتُے یوت نہٕ، بلکہِ مودی حکوٗمت چھِ پننِس RSS کِس ہندو نسلی تہٕ مذہبی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ بھارتہٕ پٮ۪ٹھ ہیٚنٛدٮ۪ن أنِتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بساونٕکۍ تہِ اقدام بدستوٗر جٲری تھٲوِتھ۔ سینِک تہٕ ژٔلمٕتۍ بٹن ہٕنٛز الگ کالونی سۭتۍ سۭتۍ چھِ بھارتی قٲبض فوجس تہٕ بھارتی تجارتی ادارن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز زٔمیٖن تہِ الاٹ کرنہٕ یِوان۔ دراصل، مقبوض جوٚم تہٕ کٔشیٖرِ منٛز مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کٔرِتھ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش بیوٚن قومی پہچان ختم کرٕنۍ ٲس BJP تہٕ RSSُک پرون خواب تہٕ انتخابی منشورُک حصہٕ۔ مگر مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت تہٕ خاص کر 35A چہِ موجوٗدگی سببہٕ ٲسۍ نہٕ واریاہ بھارتی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ سپدِتھ ہٮ۪کان۔ یِہوٚے وجہ چھُ زِ 5 اگست کہِ اقدام پتہٕ آیہِ فی الفور تِم بھارتی قانوٗن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کرنہٕ، یِہنٛدِ ذٔریعہٕ نہ صرف مسئلہ کشمیرٕچ عالمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمٕژ متنازعہ تہٕ حل طلب حیثیت ختم کرٕنۍ چھِ، بلکہِ کٲشِرۍ سیٲسی، معاشی تہٕ سمٲجی لحاظ بھارتٕکۍ دستِ نگر بنٲوِتھ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان ختم کرٕنۍ چھِ۔ ہرگاہ تمام کٲشِرۍ پننہِ وطنٕچ آزٲدی تہٕ خاص کر پننہِ قومی پہچان کہِ تحفظ باپتھ متحد تہٕ متفق چھِ، تاہم عالمی برادری، خاص کر اقوام متحدس پزِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری مودی حکوٗمتہٕ کٮ۪ن غٲر قانوٗنی یک طرفہٕ اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔